نِش نجات، قحط سٲلی نِش نجات، آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات۔ یا اللہ، پننہِ ناراضگی نِش نجات۔ یا اللہ، پننہِ قہر نِش نجات۔ یا اللہ، اسہِ دِ پننہِ غضبہٕ نِش نجات۔ یا اللہ، اسہِ دِ پننہِ ناراضگی نِش نجات۔ یا اللہ، أسۍ چھِ چانہِ رحمتٕکۍ امیدوار، مغفرتٕکۍ امیدوار۔ از کر ونن والٮ۪ن مغفرت، از کر بوزن والٮ۪ن مغفرت، از کر امتٕچ پریشٲنی دوٗر، از کر ملتٕچ پریشٲنی دوٗر۔ از چھِ امت چہِ وِرگن سٕنٛز نایہِ تار، از دِ ونن وٲلۍ سٕنٛز نایہِ تار، بوزن والٮ۪ن ہٕنٛز نایہِ تار۔ یا اللہ، از بیمارن شفا، یا اللہ، مرد بیمارن شفا، یا اللہ، بچہِ بیمارن شفا، یا اللہ، مستورات بیمارن شفا، یا اللہ، جوان بیمارن شفا، یا اللہ، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ از دِ قحط و وبا نِش نجات، از دِ قرض دٲری نِش نجات، از دِ مرض دٲری نِش نجات، از دِ تکالیفو نِش نجات، از دِ مصائبو نِش نجات، از دِ مشکلاتو نِش نجات۔ از کر پننہِ آسمان پٮ۪ٹھ رحمتِ باران نازل۔ الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. والشمس وضحاها، والقمر إذا تلاها، والنهار إذا جلاها، والليل إذا يغشاها، والسماء وما بناها، والأرض وما طحاها، ونفس وما سواها، فألهمها فجورها وتقواها، قد أفلح من زكاها، وقد خاب من دساها. كذبت ثمود بطغواها إذ انبعث أشقاها، فقال لهم رسول الله ناقة الله وسقياها، فكذبوه فعقروها، فدمدم عليهم ربهم بذنبهم فسواها، ولا يخاف عقباها. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. والليل إذا يغشى، والنهار إذا تجلى. والليل إذا يغشى، والنهار إذا تجلى. وما خلق الذكر والأنثى، إن سعيكم لشتى. فأما من أعطى واتقى وصدق بالحسنى فسنيسره لليسرى. وأما من بخل واستغنى وكذب بالحسنى فسنيسره للعسرى. وما يغني عنه ماله إذا تردى. إن علينا للهدى وإن لنا للآخرة والأولى. فأنذرتكم نارا تلظى لا يصلاها إلا الأشقى الذي كذب وتولى. وسيجنبها الأتقى الذي يؤتي ماله يتزكى. وما لأحد عنده من نعمة تجزى إلا ابتغاء وجه ربه الأعلى ولسوف يرضى. قل أعوذ برب الفلق، من شر ما خلق، ومن شر غاسق إذا وقب، ومن شر النفاثات في العقد، ومن شر حاسد إذا حسد. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. الله أكبر. سمع الله لمن حمده. حمدا كثيرا. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين نبينا محمد وآله وصحبه أجمعين. اللهم اهدنا فيمن هديت، اللهم اهدنا فيمن هديت، وعافنا فيمن عافيت، وعافنا فيمن عافيت، وتولنا فيمن توليت، وبارك لنا فيما أعطيت، وبارك لنا فيما أعطيت، وقنا شر ما قضيت، وقنا شر ما قضيت، فإنك تقضي ولا يقضى عليك، إنه لا يذل من واليت، ولا يعز من عاديت، ولا يعز من عاديت. تباركت ربنا وتعاليت، تباركت ربنا وتعاليت. اللهم اسقنا غيثا مغيثا، اللهم اسقنا غيثا مغيثا، مريعا مريعا، مريعا مريعا، نافعا غير ضار، نافعا غير ضار، نافعا غير ضار، عاجلا عاجلا، عاجلا غير آجل، عاجلا غير آجل. اللهم صيبا نافعا، اللهم صيبا نافعا. اللهم لا تقتلنا بغضبك، اللهم لا تقتلنا بغضبك، ولا تهلكنا بعذابك، ولا تهلكنا بعذابك، وعافنا قبل ذلك، وعافنا قبل ذلك. اللهم إنا نعوذ بك من عذاب السماء، ونعوذ بك من عذاب الأرض، ونعوذ بك من عذاب الدنيا، ونعوذ بك من عذاب القبر، ونعوذ بك من عذاب النار. اللهم اسقنا غيثا مغيثا. اللهم اسقنا، اللهم اسقنا، اللهم اسقنا، اللهم اغثنا، اللهم اغثنا، اللهم اغثنا. اللهم اسق عبادك، اللهم اسق عبادك وبهائمك، وبهائمك، وانشر رحمتك، وانشر رحمتك، وانشر رحمتك، وأحي بلدك الميت، وأحي بلدك الميت، وأحي بلدك الميت. الله، الحمد لله رب العالمين، الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين. لا إله إلا الله يفعل ما يريد. لا إله إلا الله يفعل ما يريد. اللهم أنت الله، اللهم أنت الله، لا إله إلا أنت، لا إله إلا أنت، أنت الغني ونحن الفقراء، أنت الغني ونحن الفقراء، أنت الغني ونحن الفقراء. أنزل علينا الغيث، أنزل علينا الغيث، أنزل علينا الغيث، واجعل ما أنزلت لنا، واجعل ما أنزلت لنا، واجعل ما أنزلت لنا قوة وبلاغة إلى خير، قوة وبلاغة إلى خير. اللهم إنا نعوذ بك من الشق والشر والرياء والبدعة. اللهم إنا نعوذ بك من الهم والحزن. اللهم إنا نعوذ بك من الهم والحزن، ونعوذ بك من العجز والكسل، ونعوذ بك من العجز والكسل، ونعوذ بك من البخل والجبن، ونعوذ بك من ضلع الدين وقهر الرجال، ونعوذ بك من ضلع الدين وقهر الرجال، ونعوذ بك من غلبة الدين وقهر الرجال. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم مغفرتك أوسع من ذنوبنا. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا، ورحمتك أرجى عندنا من أعمالنا. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم احفظنا بالإسلام قائمة، واحفظنا بالإسلام قاعدة، واحفظنا بالإسلام راقدة، ولا تشمت بنا عدوا ولا حاسدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم حاسبنا حسابا يسيرا، اللهم حاسبنا حسابا يسيرا. اللهم اشفنا بشفائك وداونا بدوائك. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الغائبين. اللهم إنا نعوذ بك من الهم والحزن، ونعوذ بك من العجز والكسل، ونعوذ بك من البخل والجبن، ونعوذ بك من ضلع الدين وقهر الرجال. اللهم إنا نسألك العفو والعافية. اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا، في الدين والدنيا. اللهم اسقنا غيثا مغيثا. اللهم اسقنا غيثا مغيثا. یا اللہ رحمت باران، یا اللہ رحمت باران، یا اللہ رحمت باران۔ یا اللہ سٲنۍ دٔدمٕژ زٔمیٖن سگناو، یا اللہ سٲنۍ دٔدمٕژ زٔمیٖن سگناو، یا اللہ سٲنۍ مردٕ زٔمیٖن کرُن زِندٕ، یا اللہ سٲنۍ مردٕ زٔمیٖن کرُن زِندٕ۔ یا اللہ خۄشک سٲلی نِش نجات، یا اللہ خۄشک سٲلی نِش نجات، قحط سٲلی نِش نجات، قحط سٲلی نِش نجات، آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات۔ یا اللہ پننہِ ناراضگی نِش نجات، یا اللہ پننہِ قہر نِش نجات، یا اللہ اسہِ دِ پننہِ غضبہٕ نِش نجات، یا اللہ اسہِ دِ پننہِ ناراضگی نِش نجات۔ یا اللہ أسۍ چھِ چانہِ رحمتٕکۍ امیدوار، مغفرتٕکۍ امیدوار۔ از کر ونن والٮ۪ن مغفرت، از کر بوزن والٮ۪ن مغفرت، از کر امتٕچ پریشٲنی دوٗر، از کر ملتٕچ پریشٲنی دوٗر۔ از چھِ امت چھِ وِرگن سٕنٛدِ نایہِ تار، از دِ ونن وٲلۍ سٕنٛزِ نایہِ تار، بوزن والٮ۪ن ہٕنٛز نایہِ تار۔ یا اللہ از بیمارن شفا، یا اللہ مرد بیمارن شفا، یا اللہ بچہ بیمارن شفا، یا اللہ مستورات بیمارن شفا، یا اللہ جوان بیمارن شفا، یا اللہ أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ از دِ قحط و وبا نِش نجات، از دِ قرض دٲری نِش نجات، از دِ مرض دٲری نِش۔ نِش نجات، از دِ تکالیفو نِش نجات، از دِ مصائبو نِش نجات، از دِ مشکلاتو نِش نجات۔ از کر پننہِ آسمان پٮ۪ٹھ رحمتِ باران نازل۔ از کر زمیندارن ہٕنٛز پریشٲنی دوٗر، نانگارن ہٕنٛز پریشٲنی دوٗر۔ از کر ملٲزم پیشن کامیٲبی عطا، از کر نانگارن کامیٲبی عطا، از کر زمیندارن کامیٲبی عطا، از کرُکھ تجار کامیاب، از کرُکھ طلبا کامیاب، از کرُکھ طالبات کامیاب، از کر عرب و عجم مسلمانن فتح نصرت عطا، کامیٲبی کامرٲنی عطا، از دِ ظلمہٕ نِش نجات، از دِ ظلمہٕ نِش نجات، سانٮ۪ن ننہِ وانہٕ گۄنہن مغفرت، پوشیدٕ گۄنہن مغفرت۔ یا اللہ، از کر صغیرہ گۄناہ معاف، کبیرہ گۄناہ معاف۔ پروردگارا، از کر آسمان پٮ۪ٹھ پننہِ رحمتُک نزول، از کر یتھ جماعتس مغفرت، از کر گرِ بوزن والٮ۪ن مغفرت، وٕچھن والٮ۪ن مغفرت، از کر ملتس پنٕنۍ تایید عطا، پنٕنۍ نصرت عطا، از کر فتح عطا، از کر کامیٲبی عطا۔ از یہِ مۄنگ تہِ کر قبول، یہِ رُت منگُن مشرب گوٚر تہِ کر پانے عطا۔ پروردگارا، از کر سانٮ۪ن گرن برکت عطا، سکون عطا، خوشحالی عطا۔ از کر سانٮ۪ن دلن طہارت عطا، سٲنِس وجودس طہارت عطا۔ از کر سانہِ وجود نِش گندگی دوٗر۔ از کر اسہِ دینی طور کامیاب، دنیاوی طور کامیاب، اخلٲقی طور کامیاب، سمٲجی طور کامیاب، اقتصٲدی طور کامیاب، سیٲسی طور کامیاب، جمٲعتی طور کامیاب، انفرٲدی طور کامیاب، اجتمٲعی طور کامیاب۔ از کر سٲنِس فصلس برکت، از کر سٲنِس تجارتس برکت، از کرُن پرٛٮ۪تھ کانٛہہ پننہِ ڈیرٕ سیر۔ از بے اولادن اولادِ صالح، از بے اولادن اولادِ صالح۔ یِمن سوٗزمٕتۍ اسہِ سان، تِم بناوُکھ سانٮ۪ن چشمن ہُنٛد شہجار۔ سانٮ۪ن اولادن ہدایت، سانٮ۪ن کورٮ۪ن ہدایت، بد ہدایتن ہدایت۔ از شراب نِش نجات، از زارٕ نِش نجات، از بد اخلٲقی نِش نجات، از بے حیٲیی نِش نجات، از بے شرمی نِش نجات۔ پروردگارا، سٲنِس اندروٗنس کر طہارت عطا، سٲنِس بیروٗنس کر طہارت عطا۔ پروردگارا، از کر سون منگُن قبول، از کر سون منگُن قبول، از کر سٲنِس منگنس اجابت، از کر سٲنۍ نماز پرٕنۍ قبول۔ پروردگارا، أسۍ چھِ چٲنِس نبی صلی اللہ علیہ وسلم سٕنٛدِس سُنتس پٮ۪ٹھ عمل پیرا۔ بارش برساون وول چھُکھ ژٕے، أسۍ چھِ منگن وٲلۍ۔ پروردگارا، اسہِ مہٕ کر نا اُمید۔ پروردگارا، أسۍ چھِ با اُمید۔ سٲنۍ اُمیدن بجا، سٲنۍ اُمیدن بجا، سٲنۍ اُمیدن بجا۔ از بناوُن سون عیال سانٮ۪ن چشمن ہُنٛد شہجار۔ از بد ہدایتن ہدایت، از بد ہدایتن ہدایت۔ سٲنۍ نماز قبول، سٲنۍ نماز قبول، سٲنۍ رکوع قبول، سٲنۍ سجود قبول، سٲنۍ دعا قبول، سون ذکر و اذکار قبول، سون منگُن قبول، سون پرُن قبول۔ پروردگار، یس یہِ حاجت تس تہِ روا، یس یہِ حاجت تس تہِ روا۔ یِمو سٲیلو ذمہٕ دار ٹھہرٲے، تِہنٛدٮ۪ن بیمارن شفا۔ پروردگار، یِم ہسپتالن منٛز بیمار تِمن شفا، یِم گرن منٛز بیمار تِمن شفا۔ پروردگار، سٲنۍ تمام ہم تہٕ غم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر۔ پروردگار، ملتس کر کامیٲبی عطا، ملتس کر کامرٲنی عطا۔ پروردگار، یہِ حلقہٕ عبدالآباد، اسلٲمی جمٲژن رٲچھ، جمعیتس رٲچھ، قائدینن رٲچھ، علماہن رٲچھ، سامعینن رٲچھ، یور یِنہٕ والٮ۪ن رٲچھ، گرِ بوزن والٮ۪ن رٲچھ، مےٚ تہٕ حاضرینن رٲچھ۔ پروردگار، از کر پننہِ رحمتُک نزول، پننہِ رحمتُک نزول، پننہِ رحمتُک نزول۔ از چھِ أسۍ با اُمید، سٲنۍ اُمیدن بجا، سٲنۍ اُمیدن بجا، سٲنۍ اُمیدن بجا۔ پروردگار، از کر سٲنۍ تمام پریشٲنی دوٗر۔ پروردگار، از دِ تکالیفو نِش نجات، مصٲیبو نِش نجات، مشکلاتو نِش نجات۔ پروردگار، أسۍ چھِ الٹہٕ اتھٕ کٔرِتھ چٲنِس نبی صلی اللہ علیہ وسلم سُنٛد سُنت زٲنِتھ۔ پروردگار، سٲنۍ منگُن کر قبول، سون منگُن کر قبول۔ از کر آسمان پٮ۪ٹھ پنٕنۍ رحمت نازل۔ پروردگار، سٲنۍ نمازِ استسقا قبول۔ پروردگار، یہِ سٲرٕے جماعت پننہِ دربار قبول۔ ییٚتہِ نیرنہٕ برونٛٹھٕے کر سانٮ۪ن گۄنہن مغفرت، پٔتِم اند کر سہل تہٕ آسان۔ سانٮ۪ن اسلافن کر مغفرت، مالٮ۪ن ماجن کر مغفرت، علماہن کر مغفرت، ونن والٮ۪ن بوزن والٮ۪ن کر مغفرت۔ پروردگار، یہِ منگُن مشرب گوٚو تہِ کر پانے قبول۔ ربنا۔ ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله على النبي الكريم نبينا محمد وآله وأصحابه أجمعين. آمين يا رب العالمين.